الرحیم۔ آز چھُ سون سوٗرٕ سوٗرۃ الماعون۔ گۄڈٕ حظ کرو أسۍ اَتھ پٮ۪ٹھ تِلاوت۔ پتہٕ کرو أسۍ انشاءاللہ۔ کوثر تہِ پوٚر نہٕ اَسہِ وُنہِ کِہیٖنۍ۔ کوثر حظ؟ کوثر حظ۔ تۄہہِ کَریو نہٕ حظ راتھ تِلاوت کِنہٕ نہ؟ اَسہِ پوٚر یہِ۔ اہن حظ، اوٚتَن تام پَریو، اوٚتَن تام پَریو راتھ۔ کوثر پَرِ حظ اَسہِ؟ کوثر پَرِ حظ اَسہِ؟ آ، یوٚتَن تام پَریو۔ بسم اللہ الرحمن الرحیم۔ أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون۔ چھُ قرآن پرنُک طرز۔ اَمی لیرٕ چھُ قرآن پرُن، مگر أسۍ سۭتۍ سۭتۍ دِمو أسۍ گاملین ہُنٛد تربیت۔ أسۍ چھِ پران آز، أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون۔ أسۍ چھِ اُلٹا پُلٹ کران، خداے مےٚ حظ بخشہِ یَتھ۔ سٲنۍ جایہِ چھَنہٕ کُنہِ حظ۔ انشاءاللہ گژھِ، أسۍ کرو یہِ کلاس سٹارٹ۔ انشاءاللہ، انشاءاللہ، دی رۄب توفیٖق تہِ گژھِ یہِ سوٗرٕ اَسہِ۔ بسم اللہ الرحمن الرحیم۔ أرأيت الذي۔ پران چھِ أرأيت الذي۔ بلکہِ چھُ اَتھ أرأ۔ ہمزہ زبر أر، را زبر رأ، أرأ۔ أرأيت الذي يكذب، أرأيت الذي يكذب بالدين، أرأيت الذي، أرأيت الذي، نہ کہِ زا۔ أرأيت الذي يكذب بالدين۔ دوٚیِم آیت، فذلك الذي يدع اليتيم چھُنہٕ کینٛہہ، بلکہِ چھُ فذلك الذي يدع، يدع، دال عین پیش دع، عین لام پیش عل، يدع ال، عینہِ پٮ۪ٹھ تشدیٖد، اکھ چھُ تشدیٖد سختی سان پرُن، بیٚیہِ چھُ یہِ رلٲوِتھ پرُن لامس سۭتۍ، تِکیازِ اَمہِ پتہٕ چھُ لام پٮ۪ٹھ جزم، تشدیٖد، جزم اور حلقہٕ چھُ آسان ہمیشہِ ماتحت پٔتمِس حرفس۔ اس لیے چھِ پرُن اَتھ سختی سان۔ فذلك الذي يدع اليتيم، أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم۔ ولا يحض چھُ پران أسۍ، بلکہِ چھُ ولا يحض، ولا يحض على طعام المسكين، ولا يحض على طعام المسكين۔ ولا يحض چھُنہٕ پران کینٛہہ، بلکہِ ولا يحض، ولا يحض على طعام المسكين۔ اَمہِ پتہٕ فويل للمصلين، فويل للمصلين، لل نہٕ کینٛہہ، لل، سختی سان، تِکیٛازِ لام تشدیٖد۔ فويل للمصلين۔ أسۍ چھِ پران الذين هم عن صلاتهم ساهون، یہِ چھُ غلط۔ بزر چھُ اَتھ قواعد مکمل سان کرٕنۍ، یعنی کہِ الذين هم عن، عن کیٛازِ پوٚر اَسہِ؟ تِکیٛازِ نوٗن ساکنہِ پتہٕ چھُ آمُت صاد، صاد چھُ حروفِ اخفاء منٛز۔ الذين هم عن صلاتهم ساهون۔ اَمہِ پتہٕ چھِ أسۍ پران الذين هم يراءون ويمنعون الماعون۔ یہِ چھُ غلط حظ۔ وٕچھِو حظ پرنُک طریٖقہٕ کیٛاہ چھُ۔ الذين هم يراءون۔ تِکیٛازِ حرفِ مدہ پتہٕ چھُ آمُت ہمزہ پننہِ شکلہِ منٛز، اسی لیے گژھِ مدِ متصل۔ الذين هم يراءون ويمنعون الماعون۔ عینٕچ آواز، ییٚتٮ۪تھ چھِ يراءون گۄڈٕنِچ ہمزہ کرٕنۍ، ہمزہ چھِ اَتھ چھِ کرُن عینٕچ آواز۔ الذين هم يراءون ويمنعون الماعون۔ بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين؟ مجيد. فذلك الذي يدع اليتيم ولا يحض على طعام المسكين. فويل للمصلين. الذين هم عن صلاتهم ساهون. الذين هم يراءون ويمنعون الماعون. ڈاکٹر صٲب، تُہۍ کٔرِو تِلاوت۔ بسم الله الرحمن. أرأيت الذي يكذب بالدين. فذلك الذي يدع اليتيم. ولا يحض على طعام المسكين. فويل للمصلين. الذين هم عن صلاتهم ساهون. الذين هم يراءون ويمنعون الماعون. عین، عون، مچہِ آواز، ٹھیٖک چھُنہٕ حظ؟ اَمہِ پتہٕ چھُ سورۃ قریش۔ أسۍ حظ چھِ پران اَتھ لِإِيلَافِ قُرَيْشٍ، لِإِيلَافِ۔ یہِ چھِ پران، یہِ چھُنہٕ پرنُے مےٚ کینٛہہ، مےٚ حظ پران، إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ الَّذِي أَطْعَمَهُمْ مِنْ جُوعٍ وَآمَنَهُمْ مِنْ خَوْفٍ۔ سون پرنُک طریٖقہٕ، بہتریٖن طریٖقہٕ تھٲیزیو یاد حظ۔ لِإِي، لام زیرِ لِ، ہمزہ یا زیرِ ای، یا مدہ۔ لِإِيلَا، لام کھڑا زبر لا، کھڑا زبر۔ لِإِيلَافِ، فِن نہٕ کینٛہہ۔ لِإِيلَافِ قُرَيْشٍ، لِإِيلَافِ قُرَيْشٍ، إِيلَافِهِمْ۔ ای، ہمزہ کھڑا زیر ای، إِيلَافِهِمْ رَحْلَ نہٕ کینٛہہ، بلکہِ رِحْلَةَ الشِّتَاءِ، رِحْلَةَ الشِّتَاءِ۔ حرفِ مدہ پتہٕ چھُ آمُت ہمزہ پننہِ شکلہِ منٛز مدِ متصل، بیٚیہِ چھُ تشدید وول حرف آمُت سختی سان۔ إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ۔ لِإِيلَافِ قُرَيْشٍ إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ، رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ۔ فَلْيَعْبُدُوا، فَلْيُعْبُدُوا نہٕ کینٛہہ، بلکہِ فَلْيَعْبُدُوا، فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ، فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ۔ الَّذِي، زا یا زی یا مدہ۔ الَّذِي، یا مدہ سۭتۍ سۭتۍ پتہٕ آمُت حرفِ مدہ پتہٕ ہمزہ دوٚیمہِ شکلہِ منٛز، الفِ شکلہِ منٛز، یعنی مدِ منفصل۔ الَّذِي، اَت نہٕ کینٛہہ، بلکہِ اَط، طا، طا چھِ آواز کرٕنۍ، تا چھِ نہٕ کینٛہہ۔ الَّذِي أَطْعَمَهُمْ، میم سَنگ کے بعد میم آئے تو میم کو میم سے ملا کر غنہ کے ساتھ پڑھیں گے، یعنی ادغام شفوی۔ الَّذِي أَطْعَمَهُمْ مِنْ، نون ساکنہِ پتہٕ آمُت یورٕ جیم حرفِ اخفاء منٛز۔ الَّذِي أَطْعَمَهُمْ مِنْ جُوعٍ وَآمَنَهُمْ مِنْ خَوْفٍ۔ میم ساکنہِ پتہٕ آمُت میم، ادغام شفوی۔ بسم الله الرحمن الرحيم. لِإِيلَافِ قُرَيْشٍ إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ. فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ الَّذِي أَطْعَمَهُمْ مِنْ جُوعٍ وَآمَنَهُمْ مِنْ خَوْفٍ۔ پٔرِو حظ۔ بسم الله الرحمن الرحيم. لِإِيلَافِ قُرَيْشٍ إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ. فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ. بَيْتِ، بَيْتِ، بَيْتِ۔ فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ. فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ. الَّذِي وأطعمهم من جوع وآمنهم من خوف. خوف۔ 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 بس حظ۔ بس حظ۔ خوف۔ ٹھیٖک حظ۔ اِنشاء اللہ گژھِ سیوٚد وارٕ وارٕ۔ بامبرِ چھُنہٕ ضروٗرت۔